وعلیکم السلام۔ تھوڑا بحث تہِ، بہٕ چھُس ییٚتَس مسجدِ مُدوری۔ یَتھ منٛز۔ اَہَن حظ، تہٕ رہبرِ معظمَس مُتعلِق اگر کینٛہہ مِنٹ زٕ ژور پانٛژھ۔ سُہ کَرو پانہٕ اِنشاءاللہ۔ آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ گۄڈٕ کرو أسۍ اکھ فاتحہ ہدیہ ییٚمِس شہیٖدس، ییٚمۍ سُنٛد ییٚتہِ آثار چھِ، حضرت سید محمد میر شمس الدین عراقی، بیٚیہِ تِمن شہدائے تشیع زَرِ بل، یِم تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ، تٔمۍ سٕنٛدِ علمہِ تل چھِ آمٕتۍ شہیٖد کرنہٕ یَتھ علاقس منٛز، تِہنٛدِ ناوٕ، شہدائے ایران، شہدائے عراق، شہدائے لبنان، پرٛٮ۪تھ کانٛہہ شہیٖد یُس نہٕ وٕنکیٚنَس مدِ نظر تہِ چھُ، مگر تعلق اوسُکھ اہلِ بیت علیہم السلامن سۭتۍ، تِہنٛدِ ناوٕ پرو اکھ سورۃ الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام والتحية والإكرام على نبينا وشفيع ذنوبنا وحبيب قلوبنا مولانا ومولى الثقلين جد الحسن والحسين سيد الأولين والآخرين وإمام الأنبياء والمرسلين أبي القاسم محمد. اللهم صل على محمد وآل محمد. اللهم انصره نصرا عزيزا، وافتح له فتحا يسيرا، واجعل له من لدنك سلطانا نصيرا. وعلى آل بيته الطيبين الطاهرين المعصومين المنتجبين المظلومين الأئمة الهادين المهديين، ورحمة الله وبركاته على أشياعهم وأتباعهم أجمعين، ولعنة الله على أعدائهم أجمعين، وصل على جميع الأنبياء والمرسلين والشهداء والصديقين وعباد الله الصالحين وملائكة السماوات والأرضين. أما بعد، قال سبحانه وتعالى: أحب الله من أحب حسينا. صلوات. صل على محمد وآل محمد. ییٚمہِ برٛونٛہہ زِ بہٕ پکناوٕ یہِ حدیث مبارک رسول صلی اللہ علیہ وآلہ وسلم مختصر اندازس منٛز برٛونٛہہ، چونکہ یِم مجالس ولادت ائمہ معصومین، یِم چھِ سٮ۪ٹھاہ متبرک، یِم چھِ تِم جایہِ ییٚتٮ۪تھ دُعاہن ہُنٛد اثر چھُ، دُعاہن ہُنٛد قبولیتُک اثر چھُ۔ بہٕ چھُس گۄڈٕنیتھٕے دُعا کران تِمو یِمو مےٚ التماسِ دُعا کوٚر یَتھ علاقس منٛز، یِمن بٮ۪مار چھِ گرِ، ہسپتالن منٛز، گرن منٛز مُشکلات چھِکھ۔ بہٕ چھُس پروردگارِ عالمیٖنس کُن یہِ گُزٲرِش کران، الہی بحق حضرت سید الشہداء علیہ الصلوۃ والسلام، یِہنٛدٮ۪ن مُشکلاتن کر آسان۔ بیٚیہِ سٲنۍ مجلس، یہِ آسہِ میانہِ طرفہٕ، تُہنٛدِ طرفہٕ ڈیڈِکیٹ حضرت رہبر معظم آقای سید الخامنہ ادام اللہ ظلہ الشریف علی رأسنا، تٔمۍ سٕنٛدِ صحت و سلامتی خٲطرٕ، تٔمۍ سٕنٛدِ دُشمن سرنگوٗن گژھنہٕ خٲطرٕ، تٔمۍ سٕنٛدِ دُشمن نیست نابوٗد گژھنہٕ خٲطرٕ، یہِ آسہِ نیت ییٚمہِ مجلس ہٕنٛز اولہٕ پٮ۪ٹھ ٲخرس تام، انشاء اللہ المستعان۔ یہِ دعا ہٮ۪تھ، الٰہی بحق حضرت فاطمۃ الزہرا سلام اللہ علیہا، یہِ فرزند پنُن یُس چون نبرد آزما چھُ عالمِ طاغوتس تہٕ عالمِ کفرس سۭتۍ، أمِس چھِ چانہِ نظرِ ہٕنٛز، چانہِ شفقتٕچ سٮ۪ٹھاہ ضروٗرت۔ یا فاطمۃ الزہرا سلام اللہ علیہا، أمِس پٮ۪ٹھ تھاو پننہِ نظرِ کرم قٲیِم تہٕ دٲیِم، انشاء اللہ۔ یا فاطمۃ الزہرا سلام اللہ علیہا، طاغوتس یِتھ کٔنٮ۪تھ 1400 ؤری برونٛہہ چون فرزند حضرت سید الشہداء صلوات اللہ وسلامہ علیہ اوس کُن زوٚن بیٚیہِ اُمتٕکۍ کینٛہہ نفر ہٮ۪تھ، تِتھے کٔنۍ چھُ از 1400 وٕہٕرۍ چون فرزند، فرزند حسین سلام اللہ علیہا، وٕنکیٚنس موجود کفرس تہٕ طاغوتس برونٛہہ کنہِ نبرد آزما۔ یا فاطمۃ الزہرا، أمِس یہِ تھاوُن پننٮ۪ن خصوٗصی دُعاہن منٛز شٲمِل حال۔ أمِس رہبر معظم بیٚیہِ تمام مراجع کرام، سید السیستانی، یِم تہِ سٲنۍ مراجع کرام چھِ، تِہنٛدِ طوٗلِ عمر تہٕ صحت سلامتی خٲطرٕ اکھ بلند صلوات۔ بہٕ کرٕ سٮ۪ٹھاہ مۄختصر، زیادٕ دِمہٕ نہٕ تکلیٖف تۄہہِ کینٛہہ، موسم حالات تہِ چھِ مدِ نظر تھاوان۔ مےٚ کوٚر حدیث رسول صلی اللہ علیہ وآلہ وسلم تلاوت۔ اتھ منٛز فرماوان چھُ پروردگار عالمین، احب اللہ من احب حسینا۔ تقریباً آسہِ ییٚتہِ بِہِتھ ماشاء اللہ تمام سارنٕے امیُک معنی پتہ، امیُک معنی کیٛاہ چھُ۔ پروردگار عالمین سٕنٛز رضا چھےٚ حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛز رضا۔ یِم چھِ زٕ آواز، یِم تعلق تھاوان چھِ اہلِ بیت علیہم السلام سۭتۍ، زٕ آواز۔ گۄڈٕنِچ آواز چھِ آسمانن ہٕنٛز آواز۔ آسمانن ہٕنٛز آواز کۄس چھِ؟ یہِ، احب اللہ من احب حسینا۔ یہِ چھِ پروردگار عالمین سٕنٛز آواز، عرشہِ پٮ۪ٹھٕچ آواز۔ اگر تۄہہِ آسہِ معیار وٕچھُن کہِ مےٚ کٔمِس سۭتۍ چھُ محبت، سُہ تھٲیزیو یہِ معنی کہِ کٔمِس چھُ حسین علیہ السلامس سۭتۍ محبت۔ یہِ چھِ آسمٲنی آواز۔ بیٛاکھ چھِ زٔمیٖن ہٕنٛز آواز۔ زٔمیٖن ہٕنٛز آواز تہِ چھِ دراصل پروردگار سٕنٛزٕے آواز، مگر بلسانِ صدق جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم۔ سۄ آواز کیٛاہ چھِ؟ سۄ آواز چھِ جناب امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلامس متعلق، کذب من زعم انہ یحبنی ویبغضک یا علی۔ یہِ چھِ بیٛاکھ آواز۔ کذب، اپزور، کذاب۔ کُس؟ من زعم، ییٚمِس یہِ خیال آسہِ، یحبنی، مےٚ سۭتۍ چھُس محبت، ویبغضک یا علی، مگر ژےٚ سۭتۍ آسٮ۪س بغض یا علی۔ ہۄ چھِ آسمانن ہٕنٛز آواز کٔمۍ سٕنٛدِ خٲطرٕ؟ فرزند علی ابن ابی طالب سٕنٛدِ خٲطرٕ۔ یہِ چھِ زٔمیٖن ہٕنٛز آواز بلسان رسالت مآب، یہِ چھَس بابہٕ جان سٕنٛدِ خٲطرٕ۔ آیہِ یِم زٕ آواز۔ یہِ اوسُم گۄڈٕنٮ۪تھ ابتداہس منٛز عرض کرُن۔ أسۍ چھِ ساری زانان، یُس یہِ رٮ۪تھ چھُ، یہِ چھُ اولہٕ پٮ۪ٹھٕ ٲخرس تام نوٗرُک رٮ۪تھ، نوٗرٲنی رٮ۪تھ۔ 11 رٮ۪تھ یِم زن چھِ، 11 رٮ۪تھ۔ تُہۍ اگر وٕچھِو، تۄہہِ آسیو پانس تہِ ماشاء اللہ پتہ، کانٛہہ رٮ۪تھ چھُنہٕ یتھ رٮ۪تس منٛز نہٕ اہلِ بیت طاہرین علیہم السلامن دُکھ چھُ ووتمُت۔ چھا کانٛہہ رٮ۪تھ یتھ منٛز نہٕ کٲنٛسہِ امام سٕنٛز شہادت چھےٚ؟ کانٛہہ چھُنہٕ۔ وٲحد چھُ ماہِ شعبان المعظم، یتھ منٛز نہٕ کانٛہہ دُکھ تہٕ مُصیبت چھُ اہلِ بیت طاہرینن، بلکہِ یہِ چھُ اولہٕ پٮ۪ٹھٕ ٲخرس تام یِمن سارنٕے حضراتن ہُنٛد خوشی ہُنٛد دۄہ۔ کربلا، یتھ پٮ۪ٹھ یۄس زن سٲنۍ پہچان چھےٚ، پہچان، تِم افراد یِم کربلاہس منٛز موجود ٲسۍ، یِمن سۭتۍ سٲنۍ پہچان چھےٚ۔ تُہۍ ترٛٲیِو پان چھو، مےٚ چھُ اِشارٕ یوت دیُن۔ تُہۍ وٕچھِو، تمام افراد چھا بدُنیا آمٕتۍ شعبانسٕے منٛز؟ چھا؟ گۄڈَے شعبان، حضرت زینب کبریٰ سلام اللہ علیہا۔ یہِ کۄس چھےٚ؟ یہِ چھِ سفینہ حسینٕچ بادبان، بادبان سفینہ حسینی۔ تَمہِ پتہٕ چھُس پانہٕ سرکار شہادت حضرت ابی عبداللہ الحسین علیہ الصلوۃ والسلام۔ تَمہِ پتہٕ چھُس جناب حضرت ابی الفضل العباس علیہ الصلوۃ والسلام۔ تَمہِ پتہٕ گوس حضرت امام زین العابدین علیہ الصلوۃ والسلام، حضرت قاسم بن حسن علیہما السلام۔ پتہٕ چھُس حضرت علی اکبر صلوات اللہ وسلام علیہ، سانہِ ہٕنٛدِ ناو اکھ بلند صلوات۔ کربلاہس منٛز یِم افراد چھِ، تِم چھِ سٲری پروردگار عالمیٖنن چٲنِس دامنس منٛز ترٛٲومٕتۍ ییٚتھۍ رٮ۪تس منٛز، یِہنٛدِ سۭتۍ چٲنۍ پہچان تہٕ میٲنۍ پہچان، پرٛٮ۪تھ کٲنٛسہِ مُسلمان سٕنٛز پہچان، خصوٗصاً تِہنٛز پہچان یِمن یہِ دعویٰ چھُ کہِ أسۍ چھِ اہلِ بیت طاہرین علیہم السلام ہٕنٛدۍ محب۔ اگر بہٕ اتھ اکھ مزاحی طریٖقہٕ ونہٕ، یہِ رٮ۪تھ کیٛاہ چھُ، بہٕ ونہٕ کہِ یہِ چھُ رافضی رٮ۪تھ، یہِ چھُ رٲفضن ہُنٛد رٮ۪تھ۔ صلوات اکھ پٔرۍتو۔ وۄنۍ چوٗنٛکہِ یِم دۄہ گُزرے گۄڈَے شعبان پٮ۪ٹھ، آز چھُ ٲٹھِم، ٲٹھِم چھُ آز، ٲٹھِم شعبان۔ تہٕ وۄنۍ یِم زن یِمن دۄہن ولادت سپدے، یِہنٛدِس بارس منٛز کرٕ بہٕ سٮ۪ٹھاہ مۄختصر، کیازِ تیوٗتاہ وقت چھُنہٕ کہِ بہٕ ہٮ۪کہٕ کمپرہٮ۪نسِولی سارنٕے ہُنٛد الگ الگ بیان کٔرِتھ۔ مۄختصر مۄختصر کرٕ بہٕ بیان۔ امہِ منٛز کرٕ بہٕ گۄڈٕنیتھٕے بیان جناب حسن مجتبیٰ تہٕ حضرت امام حسین، تِکیازِ حضرت امام حسن مجتبیٰ سُنٛد چھُ اکھ حق۔ یہِ چھُ عظیٖم، یہِ چھُ عظیٖم تر از امام حسین علیہ الصلوۃ والسلام۔ مگر بدقسمتی چٲنۍ، بدقسمتی میٲنۍ، سون توجہ چھُ سٮ۪ٹھاہ کم حضرت امام حسن مجتبیٰ ہس تام۔ چھا اتھ منٛز ما غلط کینٛہہ؟ أمۍ سُنٛد ولادت کر آسان؟ 15؟ چھا مناوان کانٛہہ؟ نہ ژٕ تہٕ نہ بہٕ۔ یہِ کوتاہ ظُلم چھُ، یہِ کوتاہ ظُلم چھُ۔ مےٚ ووٚن گۄڈٕنیتھٕے، حضرت امام حسن مجتبیٰ چھُ عظیٖم تر از امام حسین علیہ الصلوۃ والسلام۔ امام حسین چھُ چون ترٛیٚیِم امام، مگر یہِ تھاو ذہنس منٛز کہِ چٲنِس ترٛیٚیِم امام سُنٛد امام چھُ حضرت حسن مجتبیٰ۔ یہِ چھُ چٲنِس امام سُنٛد امام۔ یِتھ کٔنۍ ژےٚ تہٕ مےٚ وٲجِب چھُ امام حسین علیہ السلام سٕنٛز اطاعت کرٕنۍ، تِتھ کٔنۍ چھُ حضرت امام حسینس وٲجِب حضرت امام حسن مجتبیٰ سٕنٛز اطاعت کرٕنۍ۔ یہِ کۭژاہ عظیٖم شخصیت چھِ، ییٚمِس سرکارِ شہادت اطاعت کرِ۔ مگر سٮ۪ٹھاہ بدقسمتی، یِمن تام میٲنۍ آواز واتان آسہِ، ییٚتٮ۪تھ بِہِتھ تُہۍ مومنیٖن یا لایِو وٕچھن وٲلۍ آسہِ، اتھ پٮ۪ٹھ گژھِ رِکنسِڈریشن کرٕنۍ کہِ أسۍ ما چھِ، خۄدا رٔچھِنۍ، اتھ ونان کٲشِر پٲٹھۍ أچھ کٲنۍ کرٕنۍ۔ حضرت امام حسین سُنٛد یومِ ولادت چھُ اتھ اندازس منٛز بیان یِوان کرنہٕ، مگر حضرت حسن مجتبیٰ علیہ السلام سُنٛد یومِ ولادت چھُنہٕ یِوان مناونہٕ۔ مےٚ چھُ اُمید، مےٚ چھُ اُمید، ییٚمِس تام میٲنۍ یہِ گُزٲرِش واتہِ، ییٚمہِ ؤری پٮ۪ٹھ آسہِ یِتھے کٔنۍ جوش و خروش سان 15 رمضان حضرت امام حسن مجتبیٰ سُنٛد یتھ مسجدس منٛز بیٚیہِ فروزان۔ انشاءاللہ پٔرِو صلوات اکھ۔ اس لیے کرو أسۍ گۄڈٕ یِمنٕے شہزادن ہٕنٛز ذِکر۔ دوشِ نبی کے شہسواروں کی بات کر، کون و مکاں کے راج دلاروں کی بات کر۔ دۄشوے چھِ سوارِ دوشِ نبوت، کون و مکانٕکۍ راج دُلارے۔ جناب رسالت مآب سُنٛد حدیث، حسین منی وانا منہ، مشہوٗر حدیث۔ اتھ چھِ ونان حدیث منیت۔ یہِ چھُنہٕ صرف حضرت امام حسینس سٕنٛدِس بارس منٛز جناب رسالت مآب فرماوان کینٛہہ، بلکہِ یہِ چھُ ژۄن افرادن ہٕنٛدِس بارس منٛز۔ علی منی وانا منہ، حسن منی وانا منہ، حسین منی وانا منہ۔ بیٚیہِ چھُ حضرت فاطمہ زہراہس مُتعلق، مگر تتھ چھُ اندازِ بیان بدل۔ تتہِ چھُ فاطمۃ، مےٚ سۭتۍ پٔرِو، فاطمۃ بضعۃ منی۔ ہُتھ تہٕ یتھ کیٛاہ فرق؟ فرق چھِ اکھ۔ مثلاً، علی منی، منی مطلب گوٚو، من گوٚو سے، یہ گوٚو مجھ سے، یعنی کہ أمۍ سُنٛد وجوٗد چھُ میانہِ سۭتۍ۔ علی منی و انا منہ، بہٕ چھُس علی ابن ابی طالب سٕنٛدِ سۭتۍ۔ حسن منی، بہٕ چھُس امام حسن مجتبیٰ سٕنٛدِ سۭتۍ، سُہ چھُ میانہِ سۭتۍ۔ یِتھے کٔنۍ حضرت امام حسین۔ مگر حضرت فاطمہ زہرا سٕنٛدِ مُتعلق چھُ یہِ مِسِنگ پارٹ۔ اَتہِ چھُ الفاطمۃ بضعۃ منی، اَتہِ چھُنہٕ و انا منہا کِہیٖنۍ۔ یہِ چھُ مِسِنگ پارٹ۔ مگر اگر أسۍ حدیثس نظر ترٛاوو، یہِ چھُنہٕ مِسِنگ پارٹ، بلکہِ اَتھ چھُ بہتریٖن اندازس منٛز بیٚیِس حدیثس منٛز تشریح جناب رسالت مآب کران۔ سُہ کُس حدیث چھُ؟ فاطمۃ ام ابیہا۔ بوٗزمُت چھا؟ فاطمہ چھےٚ مٲلِس سٕنٛز موج۔ ؤنۍ تو، دُنیاہَس منٛز چھا کانٛہہ اولاد ییٚمِس نہٕ پہچان آسہِ پننہِ ماجہِ ہِنٛدِ سۭتۍ؟ ہر کانٛہہ اولاد دُنیاہُک، ہر کانٛہہ اولاد دُنیاہُک چھُ تیٚلہِ، ییٚلہِ تٔمۍ سٕنٛز موج آسہِ۔ گوٚو، یُس ہُہ مِسِنگ پارٹ ہُہ تہِ چھُ حدیثُک، سُہ مِسِنگ پارٹ چھُ یَتھ منٛز۔ ترٛٮ۪شوٕنی منٛز، منی یَتھ، منی یَتھ۔ یِمن جناب رسالت مآب وَنہِ، یِم چھِ میٲنۍ تہٕ بہٕ چھُس یِہنٛدِ سۭتۍ۔ تِم ہٮ۪کوکھ نہٕ أسۍ توٗلِتھ اُمتس سۭتۍ کینٛہہ، کٲنٛسہِ تہِ افرادس سۭتۍ ہٮ۪کوکھ نہٕ تِم توٗلِتھ أسۍ کینٛہہ، أسۍ ہٮ۪کوکھ نہٕ کمپیئر کٔرِتھ کینٛہہ۔ یہِ چھُ سورُے کنٹراسٹ۔ اکھ گوٚو کمپیئر، یتھ منٛز کامن کینٛہہ آسن، چیٖز آسن، مگر اتھ چھُنہٕ کامنٕے کینٛہہ، یہِ چھُ سورُے کنٹراسٹ۔ اس لیے چھُنہٕ یہِ، یہِ چھُ بحثٕے فضوٗل کہِ اہلِ بیت طاہرین کروکھ کٲنٛسہِ سۭتۍ کمپیئر۔ اتھ چھُ کنٹراسٹٕے یوت سورُے۔ یِمن افرادن جناب رسالت مآبس سۭتۍ منیت آسہِ، عقل چھا مانان کہِ تِم ہٮ۪کوکھ أسۍ أکسٕے ترٛکرِ منٛز توٗلِتھ باقٕے اُمتس سۭتۍ؟ نہ، قطعاً نہٕ۔ تِکیازِ یِم چھِ قرآن ناطق۔ یِمن چھُ جناب رسالت مآبن فرمومُت، انی تارک فیکم الثقلین۔ ثقلین آسیو پتہ سارنٕے کتھ چھِ ونان۔ کتھ سا چھِ ونان؟ کتھ سا ونان ثقلین؟ مےٚ دِیِو سا جواب۔ مےٚ چھُ عادت سوال کرنس تہٕ جواب بوزنس چھُم عادت۔ گوٚبۍ زٕ چیٖز۔ عام چھِ گوٚبۍ زٕ چیٖز۔ مگر یہِ چھُنہٕ گوٚبۍ زٕ چیٖز کینٛہہ۔ یہِ چھُ، ثقلین چھِ ہم پلہ، ہم پلہٕ۔ ییٚمہِ ساتہٕ أکِس میٖزانس ترٛکرِ کھالوکھ، یُس وزن، وزن نہٕ امہِ حسابہٕ وزن، عظمت حسابہٕ وزن، یُس وزن اہلِ بیت طاہرین علیہم السلامن چھُ، سُے وزن چھُ قرآن مجیدس۔ قرآن چھُ، یہِ چھُ قرآن صامت۔ سُہ قرآن یُس خاموش قرآن، خاموش۔ یہِ چھُنہٕ کتھٕ کران، یہِ چھُ پٮ۪وان کتھٕ کرناوُن۔ کِتاب چھَنہ آسان، کِتاب چھِ ییٖتِس کالس دۄن جُزن منٛز بنٛد چھِ، سۄ چھِ کِتاب، تتھ چھُنہٕ کانٛہہ ویلیوٕے۔ مگر یُس اتھ کِتابہٕ بناوان چھُ، سُہ چھُکھ بناوان ژٕ تہٕ بہٕ۔ المارِ منٛز کٔڑِتھ، ٹیبلہِ پٮ۪ٹھ تُلِتھ، ییٚمہِ ساتہٕ یہِ کِتابہٕ مٕژراوان چھُکھ، ادٕ چھِ اتھ زندگی، اتھ کِتابہِ یِوان، اتھ چھِ زندگی یِوان۔ ییٖتِس کالس یہِ کِتابہٕ بنٛد چھےٚ، یہِ چھِ خاموش۔ اتھ چھُ کتھٕ کرناوان ژٕ، کتھٕ کرناوان بہٕ۔ یہِ چھُ قرآن صامت، خاموش قرآن۔ یُس اتھ کتھٕ کرناون وول چھُ، تٔمۍ سٕے ونان قرآن ناطق۔ تِم چھِ محمد، آل محمد علیہم الصلوۃ والسلام۔ نعرہ تکبیر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! پنج نعرہ، پنجتن، ہیتھ نعرہ حیدری! یا علی! خیبری! یا علی! بلند صلوات! اللہم صل علی محمد و آل محمد وعجل فرجہم۔ یِم چھِ قرآن ناطق۔ بہٕ کرٕ تۄہہِ اکھ سوال اکھ۔ أسۍ ہٮ۪کوٕ قرآنس پٮ۪ٹھ کانٛہہ کِتاب تھٲیِتھ؟ تیوٗت بے غیرت تہٕ بے ادب مُسلمان آسہِ نہٕ دُنیاہس منٛز کانٛہہ، یُس کانٛہہ تہِ کِتابہِ قرآنس پٮ۪ٹھ تھایہِ۔ غرض چھُ، چاہے تہِ دُنیہٕچ کِتاب آسہِ یا کانٛہہ مذہبی کِتاب تہِ آسہِ، مثلاً نہج البلاغہ آسہِ، صحیفہ کاملہ آسہِ، وظائف الابرار آسہِ، حدیثن ہٕنٛز کِتاب آسہِ، تیوٗت چھُنہٕ کانٛہہ بے ادب مُسلمان، سُہ کرِ یہِ بے ادبی کہِ قرآنس پٮ۪ٹھ تھایہِ کِتاب۔ یہِ چھُ گۄناہ عظیٖم، یہِ چھُ ادبس خلاف۔ اہلِ بیت کیٛاہ چھِ؟ قرآنِ ناطق۔ مگر ییٚمہِ ساتہٕ اَسہِ پانٛژھ یا شےٚ قرآن آسن، مثلاً مسجدِ منٛز، أسۍ ہٮ۪کوکھ تِم آرام سان اکھ أکِس پٮ۪ٹھ تھٲیِتھ، تَتھ چھُنہٕ کانٛہہ مسلہٕ۔ اکھ واقعہ کَرٕ بیان، یُس سیرت نگارو لیوٗکھمُت چھُ پننٮ۪ن کِتابن منٛز۔ دَپان، اَکہِ دۄہ آیہِ مدیٖنٕکۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ، لۄکٕٹۍ بچہِ، یِم آیہِ جنابِ رسالت مآب صلی اللہ علیہ وآلہ وسلمس نِش۔ یِم چھِ أمِس عرض کران، یا رسول اللہ، اَسہِ تُلِو پننٮ۪ن دوشن پٮ۪ٹھ۔ کیٛاہ چھِس وَنان؟ دوشن پٮ۪ٹھ دِیِو سوٲرۍ اَسہِ۔ یِمن بچن ہُنٛد یُن، یہِ سوال کرُن، لۄکٕٹۍ لۄکٕٹۍ بچہِ، یہِ چھُ باسان کہِ یِم چھِ کٔمۍ تانۍ ہیٚچھنٲومٕتۍ، پانہٕ چھِنہٕ آمٕتۍ۔ بچس کیٛاہ پتہ چھِ؟ اگر مےٚ پنُن بچہٕ آسہِ، بہٕ تُلن سُہ نکھس پٮ۪ٹھ، نیرٕ یپٲرۍ بازر کِنۍ۔ بیٚیہِ سٕنٛدِس بچس ونیا مےٚ، نہ مےٚ تُل، ونہِ ما؟ نہ، زیادٕ کھۄتہٕ زیادٕ ونہِ سُہ پننِس مٲلِس، پننِس بٕڈِببس، ہُہ مےٚ تہِ تُل ژٕ یِتھ کٔنۍ ییٚمۍ تُلمُت چھُ، مگر مےٚ ونہِ نہٕ کینٛہہ۔ یِمن بچن ہُنٛد یہِ سوال کرُن، یا رسول اللہ، اسہِ دِیِو سوٲرۍ، گوٚو کُس تام چھُ پتہٕ کَنۍ بیک گراوُنٛڈس منٛز یُس یژھان چھُ یِمن گوٚژھ جنابِ رسالت مآب سوٲرۍ دیُن۔ کیٛازِ؟ یِمو چھُ وُچھمُت حضرات حسنین علیہم الصلوۃ والسلام اکثر جنابِ رسالت مآب سٕنٛدٮ۪ن دوشہِ مبارکن پٮ۪ٹھ۔ یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ، یہِ چھَنہٕ لۄکٕٹ کتھ۔ جنابِ رسالت مآب سُنٛد حسنین ہُنٛد آسُن دوشہِ مبارکہِ پٮ۪ٹھ، یہِ چھِ یِمن پتہ۔ یِم اتھ پٔتۍ کِنۍ چھِ، یہِ چھِ یِمن پتہ کہِ جنابِ رسالت مآب چھُ دۄہس تہٕ راتس آسان یِمن نژناوان اتھ شانِ مبارکن پٮ۪ٹھ۔ یہِ چھُ اکھ تاریخ بنن واجِنۍ۔ قیامس تام یِم لوٗکھ یِن، تِم لیکھن تاریخ چٮ۪ن کِتابن منٛز، تِکیازِ تاریخ چھنہٕ مران۔ انسان موٗد، تاریخ چھےٚ زِندٕ۔ یہِ چھِ یِمن پتہ کہِ یہِ چھُ اکھ تاریخ بنان، یہِ چھِ اکھ فضیلتٕچ تاریخ بنان تا روزِ قیامت۔ وۄنۍ چھِ آمٕتۍ یِم ہیٚچھناونہِ، تُہۍ کٔرِو أمِس عرض، اَسہِ تہِ دِ سوٲریا۔ اکھ صلوات ہا پٔرِو۔ وجہ کیٛاہ چھُ؟ پگاہ لیکھِ تاریخ، اہن سا، حضرات حسنین علیہم السلامن ٲسۍ جناب رسالت مآب دوشہِ مبارک پٮ۪ٹھ سوٲرۍ دِوان تہٕ ہُمن بچن تہِ ٲسۍ دِوان۔ یہِ چھَنہٕ بٔڑ کتھا، یہِ چھَنہٕ کانٛہہ فضیلتھا کینٛہہ، سُہ ہسا اوس دِوان سارنٕے۔ ییٚمہِ ساتہٕ یِم بچہِ چھِ أمِس عرض کران، حضرت رسالت مآب چھُ خلقِ عظیمس پٮ۪ٹھ۔ تۄہہِ آسیو بوٗزمُت جناب رسالت مآب کۭتیاہ ٲسۍ بچن سۭتۍ محبت کران۔ اگر یہِ انکار کرِ جناب پیغمبر سٕنٛدِس اتھ خلقس پٮ۪ٹھ یی حرف، کہِ تُہۍ ہے ونان چھِو یہِ چھُ خلقِ عظیم، یہِ چھُ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن ہُنٛد دِل پھٕٹراوان۔ اگر وۄنۍ کھالکھ سوارِ، تمیُک مطلب کیٛاہ گوٚو؟ تمیُک مطلب گوٚو کِتاب آیہِ قرآنس پٮ۪ٹھ، کِتاب آیہِ قرآنس پٮ۪ٹھ، یہِ چھُ قرآنِ ناطق۔ سیرت نگار لیکھان، آنٛ حضرتس ٲسۍ برونٛہہ کنٮ۪تھ أکۍ صحابہ کرامن أنۍمٕتۍ ڈوٗنۍ تحفہٕ۔ جناب رسالت مآب اوس ڈوٗنۍ کھٮ۪وان۔ جناب رسالت مآبس چھُ پتہ کہِ بہٕ پھٕٹراوٕ نہٕ یِہُنٛد دِل کِہیٖنۍ۔ سُہ چھُ یِمن ونان، زٕ چیٖز چھُو، تُہۍ کٔرِوا سوٲرۍ میانٮ۪ن شانن پٮ۪ٹھ کِنہٕ تُہۍ کھیٚیِو ڈوٗنۍ؟ بچہِ چھُ بچے آسان۔ بچہِ ٲسۍتن امریکہُک، سُہ ٲسۍتن زٔڈۍ بلُک، سُہ ٲسۍتن عراقُک، سُہ ٲسۍتن ایرانُک۔ بچہِ سٕنٛز فطرت چھنہٕ گژھان چینج، یہِ چھُ آسان ہمیشہِ، بچہِ چھُ بچے۔ ییٚمہِ ساتہٕ بچہِ، اگر کانٛہہ بچہِ مےٚ نِش یا ژےٚ نِش آسہِ نہٕ یِوان، تٔمِس ہاوو اکھ چاکلیٹ، سُہ چھُ یِتھ کٔنۍ یِوان۔ جناب رسالت مآب چھُ فرمان، ؤنِو کیٛاہ چھُو کرُن، سوٲرۍ چھوا چیٚنۍ کِنہٕ ڈوٗنۍ چھِو کھیٚنۍ؟ بچو ووٚن، نہ یا رسول اللہ، اَسہِ چھِ ڈوٗنۍ کھیٚنۍ، اَسہِ چھَنہٕ سوٲرۍ چیٚنۍ کِہیٖنۍ۔ یِم چھِ یِم ڈوٗنۍ دِوان، تِم ؤتھِتھ درٛاے۔ گوٚو جناب رسالت مآب چھُ یِہُنٛد دِل تہِ رچھان، بیٚیہِ چھُنہٕ قرآنس پٮ۪ٹھ چھَنہٕ کِتاب کھسان، قرآنس پٮ۪ٹھ چھَنہٕ کِتاب کھسان۔ اکھ صلوات اکھ پٔرِو۔ یہِ قرآن، مےٚ کوٚر اوٚتام عرض کہِ کانٛہہ بے ادب مُسلمان چھُنہٕ یُس اتھ پٮ۪ٹھ کِتابہٕ تھایہِ۔ وۄنۍ اگر اسہِ گرس منٛز یا یتھ مسجد منٛز پانٛژھ شےٚ قرآن چھِ، اکھ چھُ یوٗتاہ بوٚڑ، بیٛاکھ چھُ لۄکُٹ، بیٛاکھ چھُ لۄکُٹ، بیٛاکھ چھُ لۄکُٹ، یِم آسن تھاوٕنۍ المارِ منٛز، أسۍ کِتھ کٔنۍ تھاووکھ؟ گۄڈٕ کُس تھاوون؟ بوٚڑ۔ اگر وۄنۍ ہیپہزٲرڈلی أسۍ تھاوو، گۄڈٕ تھاوو لۄکُٹ، پتہٕ تھاوو بوٚڑ، سُہ باسہِ آڈ، چھُنہ باسان آڈ؟ مگر طریٖقہٕ چھُ یی کہِ گۄڈٕ گژھِ آسُن بوٚڑ قرآن، پتہٕ گژھِ لۄکُٹ، پتہٕ گژھِ لۄکُٹ، پتہٕ گژھِ لۄکُٹ۔ سُہ چھُ بنان پتہٕ خوٗبصوٗرتی دِوان۔ یِہوٚے چھُ بوٚڑ قرآن چھُ پانہٕ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اتھ قرآنس پٮ۪ٹھ وُچھ ییٚمۍ تاریخن بیٛاکھ اکھ لۄکُٹ قرآن اکہِ وقتہٕ، سُہ کر؟ فتح مکہ۔ فتح مکہ، ییٚمہِ ساتہٕ اکھ بُت یتھ ہُبل ناو اوس، سُہ چھُنہٕ پھُٹان کِہیٖنۍ، سُہ چھُ واریاہ تھوٚد۔ امیر المومنین سُنٛد قدِ مبارک چھُ کم، یہِ چھُنہٕ اتھ واتان۔ اکھ حبشی صحابیہ اوس سٮ۪ٹھاہ تھوٚد، فرماونس، یا رسول اللہ، اگر مےٚ دِیِو اجازت، بہٕ چھُس تھزرس، بہٕ چھُس تھوٚد، بہٕ ہٮ۪کا تھپھ کٔرِتھ، بہٕ انہٕ یہِ پھٕٹرٲیِتھ؟ جواب حضور رسالت مآب سُنٛد۔ دوٚپنس، شُکریہ، شُکریہ چٲنِس جذبس، مگر یاد تھاو، اتھ بُتس ہیٚکہِ سُے پھٕٹرٲیِتھ، ییٚمۍ نہٕ أچھ ٹیٖنٹہِ آسہِ زندگی منٛز زانٛہہ بُت پرستی کٔرمٕژ۔ ییٚمہِ ساتہٕ یِم پیرامیٹرس لٔگۍ، تتہِ نیریا کانٛہہ؟ نیریا کانٛہہ؟ تتہِ نیرِ بس اکوے، سُہ کُس ہیوٗ؟ سُہ چھُ چون تہٕ میون مولا۔ پتہٕ وُچھ ییٚمۍ دُنیاہن اتھ بٔڑِس قرآنس پٮ۪ٹھ لۄکُٹ قرآن، سُہ علی ابن ابی طالب۔ فرماونس، یا علی، کیٛاہ چھُکھ محسوٗس کران؟ دپان چھُس، یا رسول اللہ، محسوٗس چھُس کران، اگر اتھٕ پنُن ہیوٚر کُن پِلناوٕ، عرشس کرٕ تھپھ، عرشس کرٕ تھپھ۔ مولا چھُ علی، مولا چھُ علی، کم چھُنہٕ کینٛہہ، تس نِش ایٹم بم چھُنہٕ کینٛہہ۔ لوٗکن چھُ مال و دولت، بیٚیہِ حکوٗمت، اسہِ چھُ حُبہِ علی کم چھُنہٕ کینٛہہ۔ نعرہ حیدری، حیدری، خیبری۔ یہِ اُمت بار بار وٕچھان اتھ قرآنس پٮ۪ٹھ اکھ اکھ قرآن۔ پتہٕ ییٚمہِ ساتہٕ حضرت فاطمہ زہرا وٕچھان پتہٕ آغوشِ رسالتس منٛز اتھ قرآنس منٛز بیٛاکھ قرآن۔ پتہٕ جناب حسنین علیہم الصلوۃ والسلام اتھ دوشِ مبارکس پٮ۪ٹھ۔ پگاہ چھِ عیٖد، واقعہ چھُس پران، پگاہ چھِ عیٖد۔ حضرت امام حسن تہٕ امام حسین چہِ والدہ گرامیس نِش یِوان، یا اُماہ، پگاہ چھِ عیٖد، تمام مدیٖنہٕ کٮ۪ن بچن چھِ نٔے پلو، اسہِ چھِنہٕ نٔے پلو کینٛہہ۔ کٔمِس ونان؟ فاطمہ زہرا، صدیقہ عالم، صدیقۃ الکبریٰ۔ سۄ کیٛاہ گٔژھ وَنٕنۍ؟ اگر گرس منٛز چھُس نہٕ، گوٚبرو، مےٚ چھُنہٕ، آز چھُنہٕ موقعہٕ، چھُنہٕ، نہ۔ وَنان چھِکھ، لباسکما عند الخیاط، تُہنٛدۍ لباس چھِ مےٚ ترٛٲومٕتۍ سٕژس۔ ترٛٲومٕتۍ ما چھِن؟ مگر کٔمۍ سٕنٛز زبٲنۍ نیران؟ حضرت فاطمہ زہرا سٕنٛز زبٲنۍ نیران، صدیقہ کبریٰ۔ اگر اسہِ تہِ یُس سچویشن گرس منٛز یِیہِ، اسہِ کرِ شامس ٹھُک ٹھُک کانٛہہ سٕژ، دپہِ، یہِ حظ چھِ پلو چانٮ۪ن شُرٮ۪ن خٲطرٕ، أسۍ رٹوٕ؟ أسۍ دپوس، ہے نہ، مےٚ چھُنہٕ ترٛوومُتُے تہٕ بہٕ کتھ رٹہٕ؟ ژےٚ ما چھُے گوٚمُت گرٕ پھیُر؟ گرٕ پھیُر ما چھُے گوٚمُت؟ مگر وٕچھِو، یہِ چھِ حضرت صدیقۃ کبریٰ سلام اللہ علیہا، ییٚمہِ ساتہٕ أمِس زبٲنۍ منٛز ووٚن، لباسکما عند الخیاط، یہِ آواز چھِ واتان عرشس تانۍ۔ صدیقہ کبریٰ، ییٚمہِ ساتہٕ پروردگار عالمین چھُ یہِ وٕچھان کہِ میانہِ ییٚمہِ کنیزِ صدیقن کوٚر وعدٕ حسنینن سۭتۍ، اتہِ چھِ مداخلت گژھان، مداخلت گژھان پروردگار عالمین سُنٛد۔ جبرائیل، جل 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 وس، جنتٕکۍ جامہٕ ہٮ۪تھ وس حضرت زہرا سٕنٛدِس دروازس پٮ۪ٹھ۔ مےٚ کوٚر عرض، اگر اسہِ تہِ روتہِ یی کانٛہہ یُتھ، أسۍ رٹوس نہٕ۔ ییٚمہِ ساتہٕ دۄکُل باب چھُ گژھان، حضرت فاطمہ زہرا چھَس کران آلو، کُس چھُکھ؟ دَپان چھُس، بہٕ چھُس درزی، سٕژ۔ کیٛازِ؟ یِم ٲسۍ یِم حسنینن ہٕنٛدۍ جامہٕ۔ حضرت فاطمہ زہرا تہِ گٔژھ نہٕ یہِ وَنٕنۍ، نہ، مےٚ نَے چھُنہٕ ترٛوومُت یہِ کُنہِ جایہِ، مگر یہِ چھِ صدیقہ، یہِ چھِ معصومہ۔ آلو دِنہٕ وول، یہِ چھُ معصوم فرشتہٕ خۄداے سُنٛد۔ ییٚمہِ ساتہٕ أکِس معصوم سٕنٛدِس زبٲنہِ منٛز کلام نیرِ، سُہ چھُ بیٚیِس معصوم سٕنٛدِس عصمت کِس دِلس سۭتۍ رلان۔ تٔمِس چھُ تران پانے فِکرِ، یہِ چھُنہٕ مخلوق، یہِ چھُ پروردگار عالمین سُنٛد فرشتہٕ۔ سۄ چھس اتھٕ داران، بسم اللہ، بسم اللہ۔ عیٖد وٲژ، یِمن آیہِ پلو پۄشاک لاگنہٕ۔ مسجد نبویس منٛز گٔے نمازِ جماعت عیٖدٕچ۔ حسنین چھِ وٕچھان، مدیٖنٕکۍ سٲری بچہٕ چھِ یِم مالیو ماجیو اَڑیو اوٗنٹن کھٲلمٕتۍ، اَڑٮ۪ن گُرٮ۪ن کھٲلمٕتۍ۔ آز تہِ چھِ، اگر اَسہِ عیٖد آسہِ، أسۍ چھِنہ پنٕنۍ بچہٕ نِوان، ییٚمِس ییٖژاہ کیپیسٹی آسہِ، کٲنٛسہِ بایِک آسہِ نِوان بایکن پٮ۪ٹھ، کٲنٛسہِ آسہِ گٲڑۍ سُہ نِوان گٲڑِ منٛز، کٲنٛسہِ آسہِ آٹوٗ سُہ نِوان آٹوَن منٛز۔ یِتھے کٔنۍ اوس یِم بچہٕ تہِ پننیو مالیو کھٔلمٕتۍ اوٗنٹن تہٕ یِمو۔ یِم چھِ کران بٔڈِ ببس عرض، بٔڈِ بب، سٲری بچہٕ چھِ وٕنکیٚنس سوٲرۍ چٮ۪وان، اسہِ کر انتظام سوٲرِ ہُنٛد۔ گویا یِم چھِ أمِس یژھان ونُن، بٔڈِ بب، اسہِ چھُ یہِ جنتُک لباس لٲگِتھ۔ اتھ جنت کِس لباسس شوٗبہِ نہٕ ووٗنٛٹھ۔ امِچ سوٲرۍ گژھِ آسٕنۍ دوشِ رسالت۔ دوشِ رسالت گژھِ آسٕنۍ امِچ سوٲرۍ۔ جناب رسالت مآب چھُ کران پتہٕ سۄے شیپ بناوان، أکِس اوٗنٹس آسان چھِ، کھالان چھِس دۄشوٕنی۔ پتہٕ چھِس فرماوان، بٔڈِ بب، اوٗنٹس چھِنہ آسان مہار، ییٚمہِ سۭتۍ انسان دٔچھِنۍ یا کھووُرۍ پھیرناوان چھُ سوار۔ اکھ گیسوے مبارک چھُ کران حوالہٕ امام حسن مجتبیٰ سٕنٛدٮ۪ن اتھن منٛز، بیٛاکھ حضرت امام حسین سٕنٛدٮ۪ن دستِ مبارکن منٛز۔ أسۍ کروس عرض، یا رسول اللہ، اگر وۄنۍ امام حسن مجتبیٰ ژےٚ دٔچھِنۍ طرفہٕ پھیرنایی، امام حسین ژےٚ کھوورِ طرفہٕ پھیرنایی، ژٕ کپٲرۍ پھیرکھ؟ چھُنا؟ مگر اگر اسہِ گوشہِ شنوا آسن، أسۍ بوزو جواب جناب رسالت مآب سُنٛد، میانہِ محبہٕ، میانہِ مسلمان، بہٕ دِمے اکھ معیار تا روزِ قیامت۔ یِم زن یِم سوار چھِ، یہِ چھُ الحسن والحسین، سیدا شباب اہل الجنہ۔ ییٚمہِ ساتہٕ یِہنٛدِس اتھس منٛز مۄہار دِکھ، یِم چھِ امام صراط المستقیم، یِم چھِ صراط المستقیمٕکۍ امام۔ یِہُنٛد کٲم چھنہٕ اُمت دٔچھِنۍ تہٕ کھووُرۍ پکناوٕنۍ۔ صلوات۔ گویا پیغام دِوان اُمتس، اگر صراط المستقیمس پٮ۪ٹھ پکُن چھُو، امہِ اُمتٕچ مہار دِیِو الحسن والحسین اتھِ۔ یِم چھِو حقٕکۍ تہٕ صراط المستقیمٕکۍ امام۔ یِم ڈالنو نہٕ نہ دٔچھِنۍ نہ کھووُرۍ۔ واقعہ چھِنہٕ آسان بوزنہِ ییٚتہِ، بردوش چھِ۔ اکھ صحابہ رضی اللہ عنہ، یہِ چھُ ونان، نعم المرکب، یا حسن یا حسین، کۭژاہ بہتریٖن سوٲرۍ چھو تۄہہِ۔ یہِ ما چھُ غلط؟ یہِ چھُ مدحِ رسول، یعنی کہِ یہِ چھُ رسول اللہ سُنٛد مدح پران، مدح پران رسول اللہ سُنٛد، کۭژاہ اصل سوٲرۍ چھو۔ جناب رسالت مآب ییٚلہِ بوزان چھُ یہِ، جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم چھُ رویہِ مبارکُک رنگ گژھان زرد، شرارت۔ دپان چھُس، اے صحابی، ژےٚ کیٛاہ ووٚنُتھ یہِ؟ ژٕ وَن کۭتیٛاہ بہتریٖن سوار، کۭتیٛاہ بہتریٖن سوار۔ حالانکہ یہِ ما چھُ، یہِ چھُ مدحِ رسول، مگر جناب رسالت مآبس چھُنہٕ برداشت۔ یعنی پروردگار عالمین چھُ دراصل جناب رسالت مآب سٕنٛدِ زبٲنۍ یژھان اُمتس ونُن، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ، لبیک یا رسول اللہ، لبیک یا رسول اللہ چھُنہٕ کٲفی۔ تِکیٛازِ اگر کٲفی آسان ہس، تیٚلہِ وَنہِ ہس، نعم المرکب، کوتاہ بہتریٖن مرکب چھُ۔ مگر رسالت مآب چھُس ٹوکان، نہ، دپ کوتاہ بہتریٖن سوار۔ یعنی جناب رسالت مآب ونان، اگر ژٕ قیامس تام روزکھ لبیک یا رسول اللہ کران۔ ییٖتِس کالس نہٕ لبیک یا رسول اللہس لبیک یا حسین سۭتۍ آسی، بہٕ چھُسے ناراض۔ لبیک یا رسول اللہ، لبیک یا حسین، لبیک یا حسین۔ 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 کوئی نہ بھولے گا، کوئی نہ بھولے گا یہ سجدہ حسین کا۔ خنجر کی تلے، خنجر کی تلے سر نہ جھکائے حسین نے، مٹ جائیں گے سب یزید اور یزیدی کی نسلیں، ہمارے ہی بددعاؤں سے رہے گا، رہے گا زندہ نام ہمیشہ حسین کا، حسین کا۔ بر محمد و آل محمد آواز بلند تر صلوات۔ اللهم صل على محمد وآل۔ جزاکم اللہ۔ رسول اللہ معیار یتھ امتس دِوان، ییٚمہِ ساتہٕ نعرۂ یا رسول اللہ سۭتۍ آسی، اتھ گژھی پتہٕ پتہٕ آسُن نعرۂ امامت۔ اتھ گژھی حسن تہٕ حسین آسُن پتہٕ پتہٕ، حسن تہٕ حسین۔ یِم چھِ معیار۔ بس وۄنۍ پکہٕ برونٛہہ۔ یِم زن دۄہ چھِ، یِم چھِ یِمن دۄشوٕنی فرزندن ہٕنٛدۍ فرزند ییٚمہِ دُنیا آمٕتۍ۔ تتھ منٛز چھُ گۄڈٕنیتھٕے أزیُک شب یا راتُک شب اوس حضرت قاسم علیہ الصلوۃ والسلام سُنٛد، تٔمۍ سٕنٛدِس اکھ روحس کٔرِو اکھ صلوات ہدیہ۔ یِہُنٛد چھُنہٕ تاریٖخس منٛز زیادٕ لیکھنہٕ آمُت کینٛہہ، یِم زن کربلا برونٛہہ یِہٕنٛز زندگی چھِ سٮ۪ٹھاہ کم، سٮ۪ٹھاہ کم آمٕژ چھِ لیکھنہٕ۔ یِہُنٛد چھُ زیادٕ کربلہٕ کِسٕے بارس منٛز، کیازِ جوہر یُس زن یہِ کھُلان چھُ، جوہر چھُ کھُلان ہمیشہِ مُصیبتس منٛز۔ جوہر چھُ کھُلان تیٚلہِ ییٚلہِ مُشکلات آسن۔ تُہۍ ترٛٲیِو از نظر، حضرت سید خامنہٕ ای ادام اللہ ظلہ الشریف علی رأسنا۔ جوہر چھُ کھُلان تیٚلہِ ییٚلہِ مُصیبت آسن۔ عیش عشرتن منٛز چھُنہٕ جوہر کھُلان، قطعاً کھُلہِ نہٕ جوہر، بلکہِ عیش عشرتس منٛز چھُ جوہر دبان، دبان۔ جوہر چھُ کھُلان ییٚلہِ مُصیبتن منٛز آسہِ۔ ترٛٲیتو نظر، جوہرِ حضرت سید الشہداء چھا؟ پٔرِو صلوات تٔمۍ سٕنٛدِ رہبری خٲطرٕ۔ اس لیے مُصیبت تہٕ مُشکلاتن منٛز یُس رہبر چھُ، یہِ چھَنہٕ بٔڑ کتھا کینٛہہ۔ أمِس چھُ جدن وٕچھمٕتۍ یِم مُصیبت، أمِس چھُ پنٕنۍ جدن وٕچھمٕژ مُصیبت، تہٕ تِم چھِ نِکھریمٕتۍ، تِہُنٛد کردار دُنیاہس منٛز 1400 وٕہٕرۍ۔ انشاءاللہ، انشاءاللہ یہِ تہِ نِکھرِ۔ یہ بھی نکھر جائے گا۔ پننِس جد سٕنٛدۍ پٲٹھۍ تا روزِ قیامت روزِ أمۍ سُنٛد ناو۔ بیٛاکھ صلوات اکھ پٔرِو۔ اللہ اکبر۔ اللہ اکبر۔ ایک سے بڑھ کر ایک ذلیل۔ ایک سے بڑھ کر ایک ذلیل۔ حضرت قاسم علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ پتہٕ کربلُک أمِس ووت، بہٕ کرٕ سٮ۪ٹھاہ کم عرض۔ یہِ چھُ أکۍ شٲعرن سٮ۪ٹھاہ بہتریٖن اندازس منٛز پیش کوٚرمُت۔ ییٚمہِ ساتہٕ حضرت قاسم علیہ الصلوۃ والسلام کربلہٕ کِس میدانس منٛز آے، تٔمۍ چھُ رجز اکھ پوٚرمُت۔ ییٚمۍ شٲعرن چھُ پتہٕ رجز کوٚرمُت پننٮ۪ن الفاظن منٛز یِتھ کٔنۍ، میں عصمتوں کا سویرا ہوں، نام قاسم ہے، متاع فاطمہ زہرا ہوں، نام قاسم ہے۔ ظلمتوں کا سویرا ہوں، نام قاسم ہے۔ قسیم خلد کا بیٹا ہوں، نام۔ کتاب جنگ میں ترمیم کرنے آیا ہوں۔ یعنی کہ بہٕ چھُسو کٔمۍ سُنٛد فرزند؟ قسیم الجنت و نار، میون بڑِ باب جنت تہٕ جہنم تقسیٖم کرن وول۔ بہٕ چھُس قسیم، سُہ قسیم۔ آز چھُس بہٕ آمُت یتھ میدانس منٛز کتاب جنگ میں ترمیم کرنے آیا ہوں۔ تمہارے جسموں کو تقسیم کرنے آیا ہوں۔ مےٚ آو نہٕ کانٛہہ جوشی اَتھِ، کانٛہہ جوشی آو نہٕ مےٚ اَتھِ تُہُنٛد۔ ہا؟ پٔرِو صلوات اکھ۔ یہِ چھُ سٲرٕے یِمن ژۄن شعرن منٛز حضرت قاسم علیہ الصلوۃ والسلام سٕنٛز زندگی۔ یہِ چھُ کیٛاہ؟ بہٕ چھُسو متاع فاطمہ زہرا۔ بہٕ چھُس موٚنگمُت حضرت فاطمہ زہرا سلام اللہ علیہ۔ قسیمِ خلد کا بیٹا ہوں۔ بہٕ چھُسو تٔمۍ سُنٛد فرزند یُس قسیمِ خلد چھُ، ییٚمِس پروردگار عالمیٖنن یہِ حق دیُتمُت چھُ کہِ جنت تہٕ جہنمس کرُکھ تقسیٖم۔ بہٕ چھُس تقسیٖم۔ قاسم گوٚو نا تقسیٖم کرن وول۔ قاسم گوٚو تقسیٖم کرن وول۔ ہاشم تہِ گوٚو تقسیٖم کرن وول۔ ہاشمس تہٕ قاسمس کیٛاہ فرق؟ ہاشم گوٚو چوٗرٕ کرن وول۔ چوٗرٕ۔ اگر أسۍ چِپس لِفافہٕ نٮ۪بر کَنۍ اَنو، پتہٕ رَٹو یِم اَتھس منٛز، کرو چوٗرٕ، پتہٕ ترٛاوو پتھر۔ یِم آسنہٕ سٲری اَکے سایزٕ، اکھ بوٚڑ، بیٛاکھ لۄکُٹ، بیٛاکھ لۄکُٹ۔ یہِ گوٚو ہاشم، جد چھُکھ ہاشم، یہِ چھُ قاسم، تقسیٖم کرن وول۔ مگر کُس تقسیٖم کرن وول؟ ییٚمہِ ساتہٕ ذوالفقار حیدری ترٛاوان چھُ، برابر دۄن حصن منٛز چھُ زٕ حصہٕ کران۔ یِم حیدر کرار، شیر جبار، آواز بلند صلوات۔ پروردگار۔ علی کے نہ ماننے والا، علی کرا اقرار۔ ماشاءاللہ، ماشاءاللہ، ماشاءاللہ۔ علی کے نہ ماننے والا، علی کرا اقرار، علی کو سوچو سمجھو، علی ہے شیر جبار۔ علی کو سوچو سمجھو، علی ہے شیر جبار۔ جس نے علی نہ مانا، ماشاءاللہ۔ اس نے کیا ہے کیا؟ علی چھُ وصی رسول اللہ۔ ماشاءاللہ، ماشاءاللہ۔ کشا مولا۔ یہِ اوس اکھ امام، بیٛاکھ امام چھُ أمۍ سُنٛد فرزند، ماشاءاللہ۔ امام حسین علیہ الصلوۃ والسلام۔ نیرن سٲری قبرو، ہر کانٛہہ بے سُدنا۔ نیرن سٲری قبرو، ہر کانٛہہ بے سُدنا۔ حسینس۔ ماشاءاللہ، ماشاءاللہ، ماشاءاللہ۔ حسینس تِم مہمانن مہمان۔ سبحان اللہ۔ چاونایکھ آبِ کوثر۔ سبحان اللہ۔ فاطمہ زہرا۔ علی چھُ وصی رسول اللہ، چھُ مشکل کشا مولا۔ بلند صلوات۔ اللهم صل على محمد وآل محمد وعجل۔ تُہۍ مہ تھٔکِو۔ بور ما گوٚو؟ پٔرِو صلوات اکھ۔ یہِ گوٚو قاسم۔ پروردگار عالمین تھٲیِن سانٮ۪ن یِمن لۄکٹٮ۪ن بچن حضرت قاسم سٕنٛدِس سیٖرتس پٮ۪ٹھ قٲیِم تہٕ دٲیِم، انشاءاللہ۔ یِمن تھٲیِن دُنہِچہِ پرٛٮ۪تھ کُنہِ غلاظت تہٕ بُرٲیی نِش پاک۔ یہِ گوٚو حضرت قاسم۔ بیٛاکھ چھُ، یۄس گُزرے وُنی اوترے اوترے، سُہ گوٚو ولادت حضرت ابو الفضل العباس، تس حضرتس بلند صلوات۔ ییٚلہِ جناب ام البنینس ازدواج گوٚو، پتہٕ وُچھ تٔمۍ خواب اکھ، خواب اکھ وُچھُن۔ سۄ چھِ پتہٕ روایت کران، "انی رأیت رؤیة عجبا"، مےٚ وُچھ اکھ عجیٖب غریٖب خواب۔ کۄس چھِ فرماوان؟ مےٚ سۭتۍ چھُوا تۄہہِ سورُے ذہن سارنٕے؟ نہ، کِہیٖنۍ نہٕ۔ کۄس فرماوان؟ "انی رأیت رؤیة عجبا"۔ یا علی، مےٚ وُچھ اکھ عجیٖب غریٖب خواب۔ کیٛاہ خواب وُچھُن؟ رأیت القمر والنجوم۔ مےٚ وُچھ اکھ زوٗن، بیٚیہِ وُچھِم تارک۔ فی حجری، حجری ونان اتھ نا، اتھ آغوشس۔ یِم وٕچھ مےٚ زوٗن تہِ، یہِ وٕچھ مےٚ ستارٕ تہِ اتھ پننِس آغوشس منٛز۔ فضممتہ القمر الی صدری، یِمو منٛز تُج مےٚ یہِ زوٗن، یہِ لٲج مےٚ پننِس، یہِ کٔر مےٚ سٮ۪ٹھاہ خۄش، یہِ تھٲو مےٚ پننِس سیٖنس سۭتۍ۔ یا ام البنین، پروردگار عالمین دی ژور فرزند، ترٛےٚ چھی تَمہِ منٛز ستارٕ۔ کٔمۍ سٕنٛدۍ ستارٕ؟ امیر المؤمنین سٕنٛدۍ ستارٕ۔ اکھ چھی قمر بنی ہاشم، سُہ کُس چھی؟ حضرت ابو الفضل العباس۔ دوستو، یہِ چھَنہٕ لۄکٕٹ کتھ۔ بنی ہاشمن منٛز چھُنہٕ اَکوے قمر بنی ہاشم۔ قمر بنی ہاشم کیٛاہ گوٚو؟ زوٗن یِمن ہاشمن، بنی ہاشمن ہٕنٛز۔ مگر یاد تھٲیِو، یہِ چھُ سُہ خاندانہٕ، اَتہِ چھُنہٕ اَکوے قمر بنی ہاشم۔ اَمیُک گۄڈٕنیُک قمر بنی ہاشم چھُ پانہٕ امیر المؤمنین علی ابن ابی طالب۔ اَمیُک بیٛاکھ قمر بنی ہاشم حضرت امام حسن مجتبیٰ، خوٗبصوٗرتن ہُنٛد خوٗبصوٗرت۔ اَمیُک بیٛاکھ قمر بنی ہاشم امام حسین علیہ الصلوۃ والسلام۔ مگر وننہٕ کٔمِس یِوان قمر بنی ہاشم؟ امام حسین چھا وننہٕ یِوان؟ امام حسن مجتبیٰ وننہٕ یِوان؟ یِہوے چھُ کمال، یہِ چھُ کمال۔ پٔرمٕتۍ لیکھمٕتِس گرس منٛز پوٚرمُت لیوٚکھمُت نیرُن چھُنہٕ کمال۔ اگر أکِس مول تہِ موج تہِ بٔڑ ڈاکٹر، انجینئر، IAS، KAS چھُ، اگر تٔمۍ سُنٛد بچہِ KAS تہٕ IAS تہٕ پروفیسر تہٕ ڈاکٹر، انجینئر بنہِ، وہ کوئی کمال نہیں ہے اس کا، کیونکہ وہ پلا ہے اس ماحول میں۔ اگر أکِس غریٖب مٔزوٗر سٕنٛدِ گرٕ، ییٚمِس نہٕ گرِ منٛز کانٛہہ پوٚرمُت لیوٚکھمُت چھُ، ریڈَس آسان بیٚہوان، اگر تَتھ گرس منٛز انجینئر تہٕ ڈاکٹر نیرِ، کانٛہہ آفیسر نیرِ، سُہ چھُ کمال، سُہ چھُ پہچان دِوان اَتھ گرس۔ مگر حضرت ابی الفضل عباس چھُ تَتھ گرس منٛز یِوان وننہٕ قمر بنی ہاشم، یَتھ منٛز نہٕ اکھ قمر بنی ہاشم چھُ، ہتہٕ بٔدۍ قمر بنی ہاشم۔ تہٕ ہتہٕ بدن قمر بنی ہاشمن منٛز تاریخس اتھِ پننِس پانس وناوُن قمر بنی ہاشم، تٔمۍ سٕے ونان ابو الفضل العباس۔ زیادٕ جلدی جلدی پَر، زیادٕ کَرٕ نہٕ وۄنۍ تُہُنٛد وقت ییٚتہِ کینٛہہ۔ دوستو، ییٚمہِ ساتہٕ لڑٲے چھِنہ گژھان دۄن مُلکَن، دۄن مُلکَن ییٚلہِ لڑٲے گژھان چھِ، تَمیُک اثر چھُ پٮ۪وان سٲرسٕے دُنیاہَس۔ اگر وٕنکیٚنَس بدل کُنہِ جایہِ یوٗرپَس منٛز دۄن مُلکَن لڑٲے گژھِ، تَمیُک اثر واتہِ چٲنِس زٔڈۍ بَلَس منٛز۔ یورٕ جرمنی تہٕ بیٚیہِ کُس اوس؟ جاپان۔ جاپان تہٕ جرمنی ہوٗر، امریکہن تہٕ برٹن زیوٗن۔ کۭژاہ بٔڑ کتھ چھےٚ نا، لۄکٕٹ کتھ ما چھِ؟ مگر آز وٕچھتو، امریکہس منٛز یُس تہِ الیکٹرانک سامان چھُ، سُہ چھُ جاپانیز۔ 60 وٕہٕرۍ نہ چھُ امریکہس یاد، خۄدا کٔرنکھ نابوٗد انشاءاللہ۔ نہ چھُ تِمن یاد کہِ اسہِ چھُ یہِ زیوٗنمُت یہِ جنگ، نہ چھِ تِمن پنٕنۍ جیٖت یاد، نہ چھِ جاپانس پنٕنۍ ہار یاد۔ 70 ؤری گٔے، 1400 ؤرۍ أکِس ڈاٹس پٮ۪ٹھ، گلوب کِس أکِس ڈاٹس پٮ۪ٹھ، أکِس نۄقطس پٮ۪ٹھ اکھ جنگ گوٚمُت، یتھ ناو چھُ کربلا۔ ییٚمہِ ساتہٕ گوٚو، دُنیاہس ٲس نہٕ پَیی جنگ گوٚوا کُنہِ جایہِ۔ مگر وٕچھِو، ییٖژاہ صدیہِ گُزاران گٔے، تیوٗتاہ روٗد کربلا واش کڑان۔ کربلا وٕنہِ تہِ پنٕنہِ فتحٕکۍ اعلان کران۔ ترٛٲیِو کانٹِنٮ۪نٹن نظر، seven continents of the world ترٛٲیِوکھ نظر۔ کانٛہہ کانٹِنٮ۪نٹ چھا دُنیہُک یتھ منٛز نہٕ امام حسینن ذِکر آسہِ؟ چھا؟ کٕہٕنۍ چھُنہٕ، کانٛہہ چھُنہٕ۔ پرٛٮ۪تھ کُنہِ کانٹِنٮ۪نٹس منٛز ییٚمہِ ساتہٕ محرم واتان چھُ، تتیُک فضا چھُ آسان گوٗنجان۔ کمہِ سۭتۍ؟ برونٛہہ برونٛہہ آسان چھُ سُہ علمِ ابو الفضل العباس، پتہٕ پتہٕ آسان یا حسین، یا حسین۔ 1400 ؤرۍ۔ یِمن لڑایہِ کیٛاہ، یِم روزان یادٕے کٲنٛسہِ۔ مگر ہُمِس تہِ بدبختس ہیٚرِ پنُن ہار یاد۔ امامس تہِ پنٕنۍ جیٖت یاد۔ 1400 وٕہٕرۍ یِمن گٔے پنٕنۍ ہار تہٕ جیٖت مٔشِتھ دۄشوٕنی مُلکن، مگر 1400 وٕہٕرۍ یِم حضرت ابوالفضل عباس سٕنٛدِس ذوالجناحس پڈرن تل آمٕتۍ چھِ، مارٕ گٔمٕتۍ، یِم تٔمۍ سٕنٛدِ علمہِ ہٕنٛدِس زدس تل چھِ آمٕتۍ، یِم تٔمۍ سٕنٛدِ تلوارِ ہٕنٛدِس دندس منٛز چھِ آمٕتۍ، 1400 ؤری گٔے، تِم چھِنہٕ پننہِ ذلت کہِ ہار کہِ ذلتہٕ نِش نیران وٕنہِ۔ 1400 ؤری اعلان کران، بلند چھو علمِ ابوالفضل العباس، یہِ کران 1400 ؤری تہِ جیٖتُک اعلان۔ یہِ علم ژےٚ حوالہٕ، ژےٚ حوالہٕ، ژٕ چھُکھ وارث امہِ علمہِ ہُنٛد۔ یہِ چھے حضرت ابوالفضل عباسن کٔرمٕژ حوالہٕ۔ اتھ کوٚت چھے کرُن؟ یہِ چھے پکناوٕنۍ تتھ متصل کرن تتھ علمہِ سۭتۍ، یُس بہِم حجت پردہ غیبس منٛز چھی۔ یہِ چھی امانت حضرت ابوالفضل العباس۔ یہِ نہٕ اتھ سۭتۍ کُنہِ قٕسمٕچ خیانت گژھِ یتھ علمہِ سۭتۍ۔ یہِ چھے کٔرمٕژ جناب زینب کبریٰ ہن حوالہٕ، اے جوان۔ یہِ چھے کرٕنۍ حضرت صاحب زمانس حوالہٕ۔ یا صاحب زمان، یہِ چھُے امانت اسہِ اتھِ چانِس جدٕ سُنٛد۔ وۄنۍ کوٚرُتھ ظہوٗر، رٹھ، یہِ چھے علم۔ وۄنۍ زانکھ ژٕ تہٕ کیٛاہ چھُے کرُن اتھ۔ برائے تعجیل حضرت صاحب زمانک صلوات۔ بس زٕ یا ترٛےٚ فقرٕ پرُن۔ بہٕ اوسُس عرض کران یی، 1400 وٕہٕرۍ گٔے، مگر وٕنہِ چھُ حسینیت زِندٕ۔ حسینیت وٕنہِ اعلان کران جیٖت۔ اعلان کُس کرن وول چھُس؟ پانہٕ چھُنہٕ امام حسین جیٖتُک اعلان کران۔ تمہِ خٲطرٕ تھوٚومُت چھُن حضرت ابوالفضل العباس۔ یہِ علم چھُ بلند، یہِ علم چھُ وٕنکیٚنس تہِ بلند، الحمدللہ، حضرت سید الخامنہ سٕنٛدِس صوٗرتس منٛز۔ برائے سلامتی رہبر معظم آیت اللہ سید علی خامنائی، آواز بلند صلوات۔ اللہ اکبر! رہبر کے فرمان پہ جزاکم اللہ۔ اکھ صلوات آ بیاکھ۔ دُنیاہَس منٛز کۭژاہ سِولایزیشن آمٕژ؟ ہتہٕ بٔدی۔ اَسہِ چھِ ییٚتہِ اِنڈیاہَس منٛز موہنجو داڑو، ہڑپا، آریا، ییٚتہِ اَسہِ بُرزٕہامہِ سِولایزیشن، عظیٖم سِولایزیشن۔ تِمو کوٚرمُت ہتہٕ بدٮ۪ن ؤرین راج یتھ دُنیاہس، ہتہٕ بدٮ۪ن تِہنٛدِ تہذیٖبن کوٚرمُت راج۔ وٕنکیٚن چھا تِہُنٛد نام و نِشان کُنہِ جایہِ؟ کُنہِ جایہِ نہٕ۔ صرف کُنہِ جایہِ آسہِ کَنہِ وَنہِ، یہِ ہسا گوٚو بُرزٕہامیُک سِولایزیشن، یہِ ہسا گوٚو آرین سِولایزیشن، یہِ ہسا گوٚو موہنجو داڑو، یا مصرس منٛز اہرامِ مصر، ہر کُنہِ جایہِ دُنیاہس منٛز۔ وٕنکیٚنس دُنیاہس منٛز تِم تاریٖخ کٮ۪ن اوراقن منٛز بنٛد گٔمٕتۍ تِم سِولایزیشن۔ تِم لایبریری منٛز ییٚلہِ کٲنٛسہِ تحقیٖق آسہِ کرُن، کٲنٛسہِ ریسرچ سکالرس، پتہٕ پٮ۪وان تٔمِس تِم کِتابہٕ کھولنہِ، کۄس سِولایزیشن کتھ جایہِ ٲس۔ مگر کربلا چھِ سۄ سِولایزیشن، أمۍ چھُنہٕ یِمن سِولایزیشنن پٲٹھۍ ہتہٕ بدٮ۪ن ؤرین کوٚرمُت راج۔ یہِ چھِ سۄ سِولایزیشن، أمِچ عمر چھِ صرف 8 دۄہ۔ 2 محرم وٲژ کربلا، 8 محرم امیُک اختتام۔ دُنیہٕچ شارٹیسٹ سِولایزیشن is the Karbala. مگر یِمن 8 دۄہن ہُنٛد وٕچھِو کمال۔ 1400 وٕہٕرۍ ییٚمہِ ساتہٕ ژےٚ تہٕ مےٚ ناو چھُ آسان ہیوٚن کربلہُک، أسۍ چھِ گۄڈٕ وٕچھان اَسہِ چھا وضوٗ کٔرِتھ کِنہٕ نہ۔ اکھ صلوات اکھ پٔرِو۔ تمام سِولایزیشن فنا، فنا، راج تاج کٔرۍ کٔرۍ۔ مگر یہِ چھِ سۄ سِولایزیشن ییٚمیُک رہبر تہٕ رہنما چھُ حسین ابن علی۔ حسین ابن علی۔ لۄکُٹ چھُنہٕ، لۄکُٹ فرزند چھُنہٕ۔ یہِ چھُ ابن رسول اللہ، ابن فاطمۃ الزہرا سلام اللہ علیہا۔ ییٚمہِ ساتہٕ تقاضہٕ چھُس گژھان، مےٚ چھُنہٕ درد پرُن کینٛہہ، یہِ چھُ ضروٗری وَنُن۔ تقاضہٕ چھُ گژھان بیعت۔ لا، بیعت کرنہِ، بیعت کرنہِ۔ یِتھے کٔنۍ بیٚیہِ کر رہبر معظم سُنٛد، یُس لا ہیٚرِ گوٚو 1400 ؤری برونٛہہ، بہٕ نسا کرے نہٕ بیعت۔ اگر ژےٚ یُن چھی، وَلہٕ سر ژٕ میون ژَٹھ۔ آز چھُس وارث بِہِتھ ایرانس منٛز۔ سُہ کیٛاہ وَنان یِمن طاغوٗتن؟ بیعت کرِ نہٕ فرزندِ فاطمہ زہرا۔ وۄنۍ اگر سر چھُے ژَٹُن، ژَٹھ۔ مگر بیعت چھُنہٕ نہ میٲنۍ جدن کٔرمٕژ، نہ کٔرِ تٔمۍ سُنٛد فرزند۔ خدا تھٲینس سلامت۔ اکھ صلوات کٔرِوس نظر۔ گفتار حیدر خدا کا سپاہی علی خامنہ ای، علی خامنہ ای۔ گفتار حیدر خدا کا سپاہی علی خامنہ ای، علی خامنہ ای۔ غیرت حسین فکر کربلائی علی خامنہ ای، علی خامنہ ای۔ شجاعت کا دریا، شجاعت کا دریا، شیعت کا غازی علی خامنہ ای، علی خامنہ ای۔ حق کا مرکز، دین کا فدائی علی خامنہ ای، علی خامنہ ای۔ رہبر معظم سید علی خامنہ ای و سید علی سیستانی۔ بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ جزاکم اللہ۔ ییٚلہِ تقاضہٕ بیعت چھُ گژھان، کٔمِس کران؟ حضرت زہرا سٕنٛدِس فرزندس۔ فرماوان کیٛاہ چھُس؟ إن الدعي ابن الدعي قد كز بين اثنتين الصلة والذلة۔ هيهات منا الذلة۔ جزاکم اللہ۔ زندہ ہے خمینی۔ زندہ ہے۔ زندہ ہے خمینی۔ زندہ ہے۔ رہبر کی شکل میں۔ زندہ ہے۔ رہبر کی شکل میں۔ زندہ ہے۔ اللہ اکبر۔ اللہ اکبر۔ رہبر کے فرمان پہ جان بھی قربان ہے۔ سید کے اعلان پر جان بھی قربان ہے۔ جزاکم اللہ، جزاکم اللہ۔ إن الدعي ابن الدعي۔ خبر تۄہہِ آسیا پتہ امیُک معنی؟ دعی ابن دعی چھِ وَنان تٔمِس نفرس، ییٚمہِ سُنٛد مٲلۍ سُنٛد پتہٕے آسہِ، یُس بے نشان آسہِ۔ یہِ بے نشان کرے مےٚ بیعتُک تقاضہٕ۔ أزِکۍ دعی ابن دعی چھُ وٕچھان امریکہ تہٕ اسرائیل، یِم تہِ چھِ ابناء یہِ دعی ابن دعی، یِمن تہِ چھُنہٕ نہ مول تہٕ نہ موج۔ اکھ صلوات اکھ۔ إن الدعي ابن الدعي، یِم بے نشان، قد كز بين، أمۍ ترٛووُس بہٕ دۄن چویسن منٛز۔ اثنتين، دۄن چویسن منٛز ترٛوونس۔ کیٛاہ کیٛاہ؟ الصلة والذلة۔ مگر یاد تھٲیِن، یہِ چھُ حسین ابن علی، هيهات منا الذلة، بہٕ کرٕ نہٕ ذلت برداشت۔ ذلت چھِ پروردگار عالمیٖنن دوٗر تھٲومٕژ حضرت فاطمہ زہرا سٕنٛدٮ۪ن اولادن۔ بیعت چھِ یِوان، یِم چھِ پروردگار عالمیٖنن خلق امہِ موٗجوٗب کٔرمٕتۍ کہِ یِم کرن غیر اہل بیتن ہٕنٛز بیعت، بلکہِ یِم چھِ پروردگار عالمیٖنن خلق کٔرمٕتۍ، تمام کائنات گژھِ یِہٕنٛز بیعت کرٕنۍ۔ یہِ چھُ حضرت امام حسین سُنٛد نعرہ لا، لا، لا۔ علامہ اقبالن چھُ سٮ۪ٹھاہ خوٗبصوٗرت اندازس منٛز یہِ پیش کوٚرمُت، أمۍ سُنٛد لا، لا بیعہ۔ سُہ چھُ فرماوان، تیغ لا از میان بیرون کشید، از رگ ارباب باطل خون کشید۔ خدا سوزن رحمت علامہ اقبالس۔ کِتھ کٔنۍ چھُ سمجھ آمُت حسین ابن علی؟ کاش اَسہِ آسہِ ہا آمُت یِتھ کٔنۍ سمجھ۔ امام حسین علیہ الصلوۃ والسلام یُس زن چھُ تیغ لا، تیغ شمشیر، لا، یعنی کہ بہٕ کرے نہٕ بیعت، یہِ چھِ سۄے تہٕ شمشیر۔ تہٕ ییٚمہِ ساتہٕ یہِ تیغ لا، یہِ لا شمشیر کٔڑٕن از میان بیرون کشید۔ أسۍ کیٛاہ وَنان؟ امام حسینن ظٲہِرن ہوٗر، تِکیٛازِ قتل گوٚو۔ مگر علامہ اقبال چھُنہٕ مانان، نہ، یہِ چھُنہٕ ہار۔ اَتہِ امام حسین گوٚو قتل۔ بہٕ وَنے اَمہِ تیغہِ لا سۭتۍ کیٛاہ کوٚر أمۍ حضرت امام حسین۔ از رگِ اربابِ باطل خون کشید۔ یِم تہِ زن اربابِ باطل ٲسۍ، طاغوت ٲسۍ، تِہنٛدٮ۪ن رگن رگن منٛز کوٚڑُن خوٗن۔ پتہٕ چھُ ونان یِہوٚے، کربلا چھُ وُنہِ زِندٕ۔ اتھ چھِ زندگی دِنہٕ وٲلۍ زٕ کریکٹر، مین کریکٹر زٕ، حسین ابن علی تہٕ ابو الفضل عباس۔ بس زٕ فقرٕ۔ پتہٕ چھُ بۄن بۄن وسان، پتہٕ چھُ کران کربلا ڈسکرایب۔ دپان چھُ، شوکتِ شام و فرع بغداد رفت، سطوتِ غرناطہ ہم از یاد رفت، تارِ ماہ از زخمش لرزان ہنوز، تکبیرِ او زندہ از تکبیرِ او ایمان ہنوز۔ اتھ کر ترجمہٕ، بہٕ ہٮ۪مہٕ اجازت۔ دپان، شوکتِ شام و فرع بغداد رفت۔ یُس شان شوکت اوس اسپینُک، یُس شان شوکت اوس شامُک، رفت، ختم۔ غرناطہ ہم از یاد رفت۔ غرناطہ ونان سپینس۔ سپینس منٛز کٔر مسلمانو 500 ؤرین حکومت، مگر آز چھُنہٕ نام و نشان تِہُنٛد۔ سطوتِ غرناطہ از ہم یاد رفت۔ وٕنکیٚنس نہٕ یادٕے کٲنٛسہِ، کانٛہہ سِولایزیشن ٲسا کُنہِ جایہِ دُنیاہَس منٛز۔ شام اوسا کران ایگزسٹ سِولایزیشن، یزید اوسا کران، اسپین اوسا کران، بلکہِ تارِ ماہ از زخمش لرزان ہنوز۔ یُس یہِ گِٹارسٹ آسان چھُ، تٔمِس چھُ گِٹار آسان اَتھَس منٛز، تَتھ چھِ تار آسان، چھَنا؟ ییٚمہِ ساتہٕ یہِ گِٹارسٹ تار وایان چھُ، تٔمِس چھُ اَکھ سروٗر اَکھ یِوان، بوزَن والٮ۪ن تہِ یِوان سروٗر۔ مگر علامہ اقبال وَنان، بہٕ وَنو مومِن سُنٛد گِٹار کیٛاہ چھُ۔ مومِن سُنٛد گِٹار کیٛاہ چھُ؟ مومِن سُنٛد گِٹار چھُ حُبِ حسین ابن علی۔ سانہِ دِلٕچ تار، تارِ ماہ از زخمش لرزان ہنوز۔ یۄس یہِ سانہِ دِلٕچ یہِ گِٹارٕچ محبت حسینٕچ تار چھِ، یہِ چھِ 1400 ؤری وُنہِ وزان۔ وُنہِ وزان۔ کمہِ سۭتۍ وزان؟ حضرت امام حسین سٕنٛدیو زخمو سۭتۍ۔ تارِ ماہ از زخمش لرزان ہنوز، زندہ از تکبیرِ او ایمان ہنوز۔ اگر وٕنکیٚنس ایمان زندٕ چھُ، یہِ مسلمان آسان پانٛژن وقتن پران، اشہد ان لا الہ الا اللہ۔ اے مسلمان، یِمن ژےٚ گژھی یہِ غلط فہمی گژھی، ژےٚ چھُتھ کُنہِ جایہِ روٚٹمُت یہِ، امہِ غلط فہمی منٛز نیٖرزِ نٮ۪بر، اے مسلمان۔ اگر ژٕ وٕنکیٚنس مسجدن منٛز لا الہ الا اللہ پروان چھُکھ، اتھ چھُے حضرت امام حسین سٕنٛز زخم پٔتۍ کِنۍ، اتھ چھُے حضرت ابوالفضل عباس سٕنٛز علم۔ آز چھُکھ نیران اللہ اکبر، اشہد ان لا الہ الا اللہ کرنہِ۔ بس یُتُے اوسُم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ الہی پروردگارا، سٲنۍ مجلس کر قبول۔ اسہِ کر صحیح معنین منٛز حضرت امام حسین سُنٛد عزادار تہٕ محب محشوٗر۔ الہی پروردگارا، دُنیاہس منٛز تھاو یِہٕنٛز نظر رحمت اسہِ شٲمِل حال، ٲخرتس منٛز کر یِہُنٛد شفاعت اسہِ نصیب۔ حضرت سید خامنہ ای، سید سیستانی، یِم تھاوُکھ از ہر بلا محفوظ، یِہِنٛدۍ دشمن، یِہِنٛدۍ طاغوت کرُکھ نیست نابود۔ بر محمد آل محمد صلوات۔